اتھ ہسا آو کشن کیا تھن گژھِ، یہِ چھِ خرافات حظ. بتہٕ ہسا آو آب، دپان مُصیٖبت آو، لر مز درٛاو، کھڑا روز حظ. بہٕ چھُس سوال کران، لر تہِ گژھان مٔشدِ پتہٕ؟ اکثر تھٲے روٗدۍ أسۍ وہمس منٛز، شامس گژھِ نہٕ نم تُلُن. بہٕ چھُس نہٕ ونان نم گژھِ نہٕ تُلُن، یہِ چھُ وہم حظ. نم ہٮ۪کو کُنہِ تہِ وِزِ تُلِتھ. اَڑٮ۪ن آو بِل بِچُر، شہر کِس آو بِل بِچُر. بہٕ دَپہٕ نہٕ سارنٕے شہر کٮ۪ن، أکیٛاہ دوٚپُکھ وَرمُلہِ پٮ۪ٹھ ہاپوس. وَرمُلہِ کِس آو بِل بِچُر یا سوبرٕ کِس؟ سارنٕے نہٕ کیٚنٛہہ حظ، أکیٛاہ شہر پٮ۪ٹھ ہاپوس. بِل بِچُر تہِ، بِل بِچِر سۭتۍ تھوٚو اَسہِ علمہٕ غٲب، نعوذُ باللہ. اَڑٮ۪و چھُکھ وانن تہٕ دُکانن جِجیٖرۍ آب، اکھ موٚکُر آب وہم. اَڑٮ۪و لگہِ گاڑٮ۪ن چپلہِ کھۄر، بوٗٹہٕ کھۄر، دَپان یہِ بوٗٹھ بچایہِ مےٚ، یہِ سینڈل بچایہِ مےٚ نظرِ بد نِش. استغفراللہ. اَڑٮ۪و ترٛایہِ بَبہٕ سٕنٛدۍ جگر، بَبہٕ سٕنٛدۍ پرٛٲنۍ ٹرٛاوزر مکانس. اَڑٮ۪و ترٛایہِ دانٛگہٕ سٕنٛدۍ کلہٕ ہیٚنٛگ مکانس. اَڑٕ أکِس اَکہِ دۄہ ترٛٲومٕژ کَلہٕ ہیٚرِ حظ دُکانس، سٕژ دُکانس. بہٕ اوسُس کران سُہ اوسُے ہیٚرٲنی، یوٗتاہ اوس تٔمۍ ٹایٹ تھوٚمُت کَلہیٚرِ شریٖف. ییٖتیٛاہ ٲسۍ تٔمۍ ہیٚنٛگ تھٲیمٕتۍ بٔرِتھ، بہٕ چھُ تِم چھِنہٕ نیرٲنی حظ. تَتھ گژھِ ٹیکنالجی آسٕنۍ کَڑنہٕ خٲطرٕ. یِم چھِ خرافات حظ، یِم چھِ سٲری خرافات. اَڑٮ۪و تھایہِ شُرۍ شُپِس منٛز، ییٚلہِ بَچہٕ زاو خبر یورٕ ما چھُ اللہ تعالیٰ رٔچھِن، واریاہو تھایہِ بَچہٕ شُپِس منٛز. شُپِس منٛز چھُ تھاوُن توٚمُل حظ، دوٚپُکھ یہِ شُپ بَچایہِ أمِس نظرِ بد نِش. اَڑٮ۪ن ماجٮ۪ن چھُ یوٗتاہ تَمنا پَن لاگنُک، پھٔتر لاگنٕکۍ، تِم ما تھاوان أمِس شِکمَس منٛز تہِ پَن، مگر چَلہِ ما تَتھ؟ یُس اَلٹرٛا ساوُنٛڈ تہِ سونوگرٛافی چھِنہٕ درٛامژٕے وٕنہِ. مگر ییٚلہِ بَچہٕ چھُ وَضاح گژھان، بَچہٕ چھُ جوان، فوراً چھُ أمِس گۄڈنیُک آیٹَم یِوان دِنہٕ کیٛاہ؟ پَن حظ. اللہ تعالیٰ بَچٲیِن یِمو خرافاتو نِش.